یِم سیاح کشمیر زندگی ہُنٛد مزٕ تُلنہِ یِوان چھِ، تِمن نِش آیہِ زندگی تھپہِ نِنہٕ۔ یِم سیاح کشمیر پنٕنۍ روزمرہ زندگی تازٕ یِوان چھِ کرنہِ، تِمن نِش آیہِ سۄ زندگی ژوٗرِ نِنہٕ۔ سۄ زندگی ہُنٛد حق آو تِمن نِش تھپہِ نِنہٕ۔ یِم زندگی چھاونہِ ٲسۍ درٛامٕتۍ، تِمن نِش آیہِ زندگی نِنہٕ۔ تِم 30 سیاح یا 28 پٮ۪ٹھ 29 سیاح، یِم بے دردی سان آیہِ مارنہٕ۔ تہٕ کمو مٲرۍ؟ تِمو دہشت گردو، یِمو ہمیشہِ کٔشیٖرِ ہٕنٛز تباہ حٲلی یٔژھ، یِمو ہمیشہِ کٔشیٖر خراب کٔر، یِمو سون یہِ ہسا یہِ معیشت، سون سماج، سٲنۍ سیٲسی طور أسۍ پرٛٮ۪تھ رٔنٛگۍ پتھ کٔرِکھ، تِموٕے مٲرۍ بے گۄناہ یِم اتہِ، بے گۄناہ، یِمن نہٕ کانٛہہ خطا اوس بِچارٮ۪ن، کانٛہہ خطا اوسُکھ نہٕ۔ مگر تِمو ٹیرورسٹو تہٕ تِمو دہشت گردو اگر کُنِچ کمی تھایے وۄنۍ پرٕ، ہندوستانٕکۍ میڈیاہن کٔر سۄ کمی پتہٕ پوٗرٕ۔ ہمیشہِ یی گژھان، خاص کر یتھ مُلکس منٛز۔ ییٚلہِ تہِ کانٛہہ کُنہِ جایہِ دہشت گرد حملہٕ گژھِ، امہِ پتہٕ چھُ آسان یتھ مُلکس منٛز ٹارگیٹ یا تہٕ عام مُسلمان، نتہٕ آسان کٲشِرۍ۔ یتھ یُس یہِ ٹارگیٹ، یُس حملہٕ بے گۄناہ سیاحن پٮ۪ٹھ گوٚو، بے گۄناہ سانٮ۪ن مہمانن پٮ۪ٹھ گوٚو، بے گۄناہ ٹوٗرِسٹن پٮ۪ٹھ گوٚو، اتھ کُس کٲشُر دی ساتھ؟ سوالٕے چھُنہٕ۔ اتھ کُس انسان دی ساتھ؟ سوال، بے گۄناہ آیہِ مارنہٕ۔ أسۍ چھِ سٲری اتھ عملہِ، اتھ قتلِ عامس مذمت کران۔ تہٕ مذمت پزِ تہِ کرٕنۍ أکِس انسانس۔ بیٚیہِ گوٚو یہِ سانے سرزمیٖن پٮ۪ٹھ، سانہِ مُلکٕکۍ یِم بے گۄناہ آیہِ مارنہٕ۔ مگر تَمہِ پتہٕ ہندوستانٕکۍ یِم میڈیا تُہۍ وٕچھان چھِو نا، یِم یتھ ہندوستانیو پانے تھوٚومُت چھُ ناو کیٛاہ میڈیا؟ گودی میڈیا۔ تِم چھِ پتہٕ 3 منٹ گٔے، 4 منٹ گٔے، بس لوگ تِمو ونُن کِتھ پٲٹھۍ گوٚو، کیٛاہ گوٚو۔ یہِ ہسا یِمو ہسا پرُژھ پتہٕ دھرم یِہُنٛد، یِمو ہسا پرُژھ پتہٕ مذہب یِہُنٛد، مذہب کِس بُنیادس پٮ۪ٹھ آیہِ یِم مارنہٕ وغیرہ، ہُہ یہِ۔ اتھ گٔے پتہٕ زیٖٹھ اکھ دٔلیٖلہ اکھ۔ یہِ کیٛاہ سا أمۍ یِہنٛدِ میڈیاہن ہوو؟ یِم ہسا آیہِ مارنہٕ بے گۄناہ، پوٚز چھُ۔ یہِ ہووُکھ نہٕ کینٛہہ۔ کٲشُر اکھ تہِ موٗد، یِمنٕے سۭتۍ لڑان بِچور سید عادل حسین شاہ۔ اگر یژھِ ہے، سُہ ہیٚکہِ ہا پتھ ہٹِتھ، دَپان مٲرۍتن۔ مگر تٔمۍ نی رایفل تِمن دہشت گردن اتھٕ منٛزٕ تھپہِ۔ دوٚپُن، تیٚلہِ مٲرِو مےٚ، ییٚلہِ تُہۍ یِم مٲرِوکھ۔ سُہ آو نہٕ ہندوستان کِس اتھ میڈیاہس اتھِ کینٛہہ۔ دوٚیِم، تِم کٲشِرۍ تِم گُرۍ وٲلۍ یا باقٕے، یِمو نکھس کٮ۪تھ یِم ٹوٗرِسٹ تہٕ مہمان تُلۍ، پتہٕ واتنٲیِکھ سیف مقاماتن پٮ۪ٹھ۔ تِم چیٖز تہِ آیہِ نہٕ ہندوستانس اتھِ، ہندوستان کِس میڈیاہس اتھِ، اتھ گودی میڈیاہس اتھِ کِہیٖنۍ۔ تَمہِ پتہٕ یِمو کٲشرٮ۪و واریاہن ٹوٗرِسٹن پننہِ گرِ جاے دِژ، تہٕ وُنیُک تام تہِ چھِکھ واریاہن جاے دِوان، تہٕ بیٚیہِ چھِکھ مُفت آب، ترٛیش، جوٗس، بِسکوٗٹ بٲگراوان، سُہ تہِ چھُنہٕ اتھ میڈیاہس اتھِ یِوان کِہیٖنۍ۔ فقط تہٕ فقط چھِ یِم زہر اُگلاوان، یہِ میڈیا زہر بٲگراوان۔ یہِ چھُنہٕ میڈیا کینٛہہ، یہِ چھےٚ زہرٕچ فیکٹری۔ یِم تہِ آج تک ٲسۍتن، زی نیوز ٲسۍتن، رِپبلک ٲسۍتن، یِم اتہِ شامس شامس بیٚہوان ڈِبیٹ کرنہِ، یِہنٛدیو ٲسو منٛز چھِ تیٖر نیران، زہرٕکۍ تیٖر، زہرٕکۍ تیٖر۔ کِتھ پٲٹھۍ چھِ یِم ہندوستان کِس عوامس ورگلاوان مُسلمانن خلاف، کٲشرٮ۪ن خلاف۔ تَمہِ پتہٕ گوٚو اَکُے دۄہ منٛز باغ، لوٚگ کٲشرٮ۪ن پٮ۪ٹھ ظُلُم کتہِ نیٚبرٕ؟ چندی گڑھس منٛز۔ ییٚتٮ۪ن تہِ اکھ رپورٹ پتہٕ آو، مورُکھ تہِ اکھ لڑکہٕ، تٔمۍ سٕنٛز لاش ٲس أکِس جایہِ۔ کٲشرٮ۪ن ظُلُم، یِمن لایان، ٹرک اکھ زٲجِکھ۔ یِم تہِ وٕنکیٚنس سٲنۍ بچہٕ کٲشِرۍ پران چھِ نیٚبرٕ کٮ۪ن سٹیٹن منٛز، تِم چھِنہٕ محفوٗظ کِہیٖنۍ۔ بہٕ وَنہٕ نہٕ سٲری چھِ ہِندوٗ یِتھی، واریاہو ہوو ہمدردی، خاص کر سِکھ بایو سانیو، مرحبا ٲسِن یِمن پٮ۪ٹھ۔ تہٕ واریاہو ہِندیو تہِ ہوو اَتٮ۪ن، ہِندوٗ یِم بٲے چھِ اَسہِ، تِمو تہِ ہوو ہمدردی۔ مگر یہِ ظُلما کوٗتاہ، ظُلمس چھِ انتہا۔ کُنہِ جایہِ چھُ گژھان کینٛہہ، تُہۍ چھِوَن رٹان کٲشُر پتہٕ دِلہِ منٛز، چندی گڑھس منٛز، پنجابس منٛز، جوٚمہِ، جانی پوٗرس منٛز لویُکھ یِمن۔ کٲشِرۍ یِم لڑکی پران چھِ، سٹوڈنٹس اتہِ نیٚبرٕ، تِمن پٮ۪ٹھ آیہِ، یہِ ہسا یہِ، تِمن پٮ۪ٹھ آو حملہٕ کرنہٕ، تِم کرٮ۪کھ تنگ تتہِ، لویُکھ واریاہ۔ یہِ چھا مُلک، یہِ یتھ زمانس منٛز تہِ چھا یہِ ان پڑھ تہٕ جہالتٕچ انتہا ییٖژاہ؟ یِم چھِنا منٛدچھان؟ ہندوستانٕکۍ لُکھ چھِنا منٛدچھان تہِ وۄنۍ؟ کُس بُتھ ہاوان لوٗکن، کُس بُتھ ہاوان یِم دُنیاہس؟ کیٛاہ سا أکِس جایہِ چھُ گژھان دہشت گرد حملہٕ، یِم چھِ وۄتھان رٹان چھِ کٲشِر سٹوڈنٹن تتہِ۔ تہٕ لہذا امہِ پتہٕ آیہِ واریاہ لِنکہٕ یا واریاہ، یہِ ہسا یہِ، تِم نمبٲرٕس تہِ فیس بُکس پٮ۪ٹھ یہِ کرنہٕ، پرووایڈ کرنہٕ۔ اگر کٲنٛسہِ ہُنٛد بچہِ نیٚبرٕ پران چھُ کُنہِ یونیورسٹی منٛز، سُہ کرِ یِمن، یہِ ہسا، یِمن نمبرن پٮ۪ٹھ رٲبطہٕ یا یِمن لِنکن پٮ۪ٹھ کرِ رٲبطہٕ۔ اوٚتانۍ ٲسۍ مےٚ واریاہو، تقریباً ژورو پانٛژو دوستو چھُ سوٗزمُت info@jkscientists.org یا communications@jkscientists.org۔ اتھ پٮ۪ٹھ کٔرِن سا رٲبطہٕ۔ بیٚیہِ تہِ باقٕے چیٖز۔ بہرحال، وَنُن چھُ مےٚ یہِ کہِ ظُلمَس پٮ۪ٹھ ظُلُم۔ تہٕ یہِ میٖڈیا یُس ہِندُستانَس گودی میٖڈیا چھُنہ، گورمٮ۪نٛٹَس چھُنہٕ یِم سوالٕے پرٛژھان۔ یَنہٕ پٮ۪ٹھ یہِ حکوٗمت آمٕژ چھَنہ پٔتمیو 10-12 ؤریو پٮ۪ٹھ، 2014 پٮ۪ٹھ، تَنہٕ پٮ۪ٹھ چھُ یِمو کٕہٕنۍ سوال أمِس پرٛژھمُت۔ وٕنکٮ۪س تہِ چھِنہٕ سوالٕے پرٛژھان۔ مگر عجیٖب چیٖزا وٕچھ مےٚ، اَتہِ مورُکھ اَکھ لیفٹیننٹ وِنَے۔ تٔمِس ٲس بیٚنہِ تہِ سۭتۍ، خانٛدارِنۍ تہِ سۭتۍ۔ لیفٹیننٹ وِنَے نروال۔ تٔمۍ سٕنٛدِ بیٚنہِ دیُت دِلہِ وٲتِتھ انٹرویو۔ دوٚپُن، ہے، کہِ 40 مِنٹن ہسا ٲس فایرنگ چلان۔ 40 مِنٹن ٲس فایرنگ چلان۔ 40 مِنٹن آو نہٕ کانٛہہ تہِ برونٛہہ کُن، نہ آرمی پٔرسنلو منٛز، نہ پُلیٖس منٛز۔ دوٚیِم مسلہٕ، یتھ پہلگامس ییٖژاہ سِکیورٹی چھِ آسان، سِکیورٹی ہُنٛد حصار چھُ آسان، منٛز گٔنٛڈِتھ چھُ آسان، امہِ دۄہ کوٚت اوس سۄ گٔمٕژ؟ سۄ ٲسا تلہٕ پتال ؤژھمٕژ کِنہٕ سۄ ٲس آسمانس کھٔژمٕژ؟ یہِ چھنہٕ پیا کِہیٖنۍ۔ ترٛیٚیِم چیٖز، یہِ ونان أمۍ سٕنٛز بیٚنہِ، أمۍ سٕنٛز بیٚنہِ اوس ناو شرٛشتری، یہِ چھِ أمِس لیفٹیننٹ وِنَے نروال سٕنٛز بیٚنہِ۔ أمۍ دیُت دِلہِ منٛز انٹرویو پتہٕ، دوٚپُن، ییٚلہِ ہسا میون بوے ژھرٛٹھ دِوان اوس، سُہ بچہِ ہے، اگر تٔمِس جلدی یِہن تہٕ گوٗلۍ ییہس کڑنہٕ یا فرسٹ ایڈ واتہِ ہس۔ 1.5 گٲنٛٹس ٲسٕس بہٕ پرٛاران، تٔمۍ سٕنٛز ژھٹھ ژھٹھ وٕچھان، کانٛہہ ووت نہٕ برونٛہہ کُن۔ یہِ تہِ کھوٚتا کٲشرٮ۪ن، یہِ یِمن پانس کھتان چھُ خطا۔ گۄڈٕ کِتھ پٲٹھۍ ژاے اور تِم، پتہٕ حملہٕ کوٚرُکھ، تَمہِ وِزِ چھَنہٕ آرمی کُنے۔ حملہٕ کٔرِتھ پتہٕ ییٖتِس کالس نہٕ کانٛہہ فرسٹ ایڈ تہِ ووتمُتُے، خبر کیٛاہ چھُ پٔتۍ کِنۍ، کم اتھٕ چھِ اتھ، کم اتھٕ چھِ اتھ۔